یوٗٹیوٗبَس پٮ۪ٹھ یُسُے یَژھان چھُ، سُے چھُ کھسان۔ تُہۍ اگر وٕچھِو یوٗٹیوٗبَس پٮ۪ٹھ کانٛہہ عٲلِم، توٚتام گژھِ نہٕ تٔمۍ سُنٛد بوزُن کینٛہہ، یوٚتام نہٕ تِمَن مُتعلِق تۄہہِ علم گژھِ حٲصِل کہِ یِہُنٛد منہج کیٛاہ چھُ، یِہُنٛد عقیٖدٕ کیٛاہ چھُ۔ سُہ آسہِ کَتھ رٕژٕ تہِ کَران بعضے، سُہ آسہِ رٕژٕ کَتھٕ وَنان، مگر توٚتام ہٮ۪کو نہٕ أسۍ تِہُنٛد علم رٔٹِتھ، یوٚتام نہٕ تِمَن مُتعلِق اَسہِ علم گژھِ حٲصِل کہِ تِہُنٛد منہج گژھِ واضح۔ مُفتی اعظم آیہِ یِم بَناونہٕ۔ ییٚتنَس وَنہٕ بہٕ تۄہہِ بیٛاکھ کَتھ، یہِ رٮ۪واج اوس سعودی عربَس اَندَر اوٚتام کہِ مُفتی اعظم، مُفتی عام بَنہِ سعودی عربٕکۍ تِمَے، یِہُنٛد تعلُق آسہِ آلُ شیخَس سۭتۍ، اَتھ خاندانَس سۭتۍ، یعنی محمد بن عبدالوہاب رحمہ اللہ سٕنٛدِس خاندانَس سۭتۍ، تِمَے یوت ہیٚکہِ ہَن کۄس کُرسی سنٛبھٲلِتھ؟ گرینڈ مُفتی ہٕنٛز۔ مگر یُس یِہُنٛد زمانہٕ چھُ، اَمہِ ساتہٕ پھُٹرووُکھ یہِ قانوٗنٕے، یہِ رٮ۪واجی۔ کیٛازِ؟ تَمہِ ساتہٕ وٕچھ یِمو، دوٚپُکھ، یۄس أمِس علمی جلالت ٲس نا، جلالت علمی یۄس تُہۍ أمۍ سٕنٛز وٕچھِو، تِمو دوٚپ، نہ، وٕنکٮ۪س یَتھ زمانَس منٛز چھُنہٕ أمِس ہیوٗ مُستحق کٕہٕنۍ اَمہِ کُرسی ہُنٛد۔ لہذا اگر حقدار چھُ وٕنکٮ۪س کانٛہہ، سُہ چھُ صرف ابن باز رحمہ اللہ۔ تَمہِ ساتہٕ آو یہِ قانوٗن پھٕٹراونہٕ تہٕ تھاونہٕ آیہِ کٕم؟ علامہ ابن باز رحمہ اللہ۔ تہٕ یِم علامہ ابن باز رحمہ اللہ چھِ، یِہٕنٛز وۄنۍ أسۍ کِتاب انشاءاللہ شروٗع کرو۔ یۄس یِمو کِتاب لیٚچھمٕژ چھِ، اَمیُک ناو چھُ الدروس المہمہ لعامۃ الامہ۔ الدروس یُس چھُ، یہِ چھُ درسُک جمع۔ ٹھیٖک چھا؟ درس گوٚو سبق، دروس گٔے واریاہ سبق۔ ٹھیٖک چھا؟ یہِ تھٲیِو تُہۍ برونٛہہ کَنہِ، یۄس مےٚ PDF تہِ تۄہہِ سینڈ چھُ کوٚرمُت۔ الدروس چھُ درسُک جمع، درس گوٚو اکھ سبق، دروس گٔے واریاہ اسباق۔ المہمہ، مہمہ چھِ اہم چیٖزس وَنان، تَتھ چیٖزس وَنان یُس اہم چھُ، یعنی اہم درس، اہم دروس، اہم سبق یا اہم اسباق۔ لعامۃ الامہ، عام مُسلمانن خٲطرٕ۔ اہم اسباق، اہم درس تہٕ اہم چیٖز عام مُسلمانن خٲطرٕ، یِم اَتھ کِتابہِ اندر جمع چھِ کٔرمٕتۍ شیخ رحمہ اللہ۔ یعنی یِم ضروٗری چیٖز، ضروٗری اسباق گژھن ہر کٲنٛسہِ مُسلمانس پتہ آسٕنۍ۔ تِم چھِ اَتھ اندر شیخ رحمہ اللہ جمع کٔرمٕتۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله وحده، والصلاة والسلام الأتمان الأكملان على رسول الله وعلى آله وأصحابه أجمعين، أما بعد. قال النبي صلى الله عليه وسلم: طلب العلم فريضة على كل مسلم. أما بعد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. رب ارحمهما كما ربياني صغيرا. آمين يا رب العالمين. حمد و ثنا تہٕ درود و سلام پتہٕ یُس آز درسُک نوٚو اکھ سلسلہٕ شروٗع أسۍ کرن وٲلۍ چھِ انشاءاللہ۔ اتھ درسس اندر یۄس اکھ عظیٖم مختصر کِتاب چھِ، مگر یہِ چھِ بٔڑ جامع کِتاب۔ اگر أسۍ وٕچھو کِتٲبی لحاظ، یہِ چھُ مختصر اَسہِ نظرِ یِوان، مگر چھِ یہِ بٔڑ جامع کِتاب، ییٚمیُک عربی ناو چھُ الدروس المہمہ لعامۃ الامہ۔ یُس تۄہہِ پتھ کُن آسِوٕ بوٗزمُت، یۄس کِتاب أسۍ انشاءاللہ شروٗع کرو۔ تہٕ أتھۍ کِتابہِ مُتعلق پرو أسۍ انشاءاللہ۔ مگر کِتاب شروٗع کرنہٕ برونٛہہ کرٕ بہٕ تۄہہِ برونٛہہ کنہِ بیان کہِ یۄس یہِ کِتاب چھِ، یہِ کِتاب چھِ علامہ عبدالعزیز ابن باز رحمہ اللہ ہٕنٛز کِتاب۔ ضروٗری چھِ کہِ کِتاب شروٗع کرنہٕ برونٛہہ یِم مؤلفِ کِتاب چھِ، یعنی یِمو کِتاب تالیف چھِ کٔرمٕژ، یِمو کِتاب چھِ لیٚچھمٕژ، تِمن مُتعلق کرو أسۍ کینٛہہ بُنیٲدی کتھٕ حٲصِل، تِمن مُتعلق کرو أسۍ کینٛہہ علم حٲصِل، زانو أسۍ، کیازِ یہِ چھُ لازم تہٕ ضروٗری۔ أسۍ پرو تِمن مُتعلق یِمو یہِ کِتاب لیٚچھمٕژ چھِ، تِہُنٛد ترجم، تاکہِ اسہِ لگہِ پتہ کہِ یہِ کۄس شخصیت چھِ، یِمو یہِ کِتاب تحریر، یِمو یہِ کِتاب تالیف چھِ کٔرمٕژ۔ امہِ سۭتۍ کیٛاہ فٲیدٕ گژھِ اسہِ؟ اسہِ کُس فٲیدٕ گژھِ حٲصِل؟ کہِ أسۍ پرو مؤلفس مُتعلق، أسۍ پرو یہِ کِتاب یِمو لیٚچھمٕژ چھِ تِمن مُتعلق۔ گۄڈٕنیُکُے فٲیدٕ یُس أسۍ یاد تھاوو، سُہ گوٚو یہِ کہِ یہِ مؤلف چھِ کِتابہِ ہِنٛدۍ، یِمو تالیف چھِ کِتاب کٔرمٕژ، یِمو لیٚچھمٕژ چھِ کِتاب، کم از کم روزو أسۍ آگاہ ییٚمہِ کتھِ نِش کہِ أسۍ چھِنہٕ کٲنٛسہِ مجہوٗل شخصہٕ سٕنٛز کِتاب پران، أسۍ چھِنہٕ کٲنٛسہِ مجہوٗل عٲلمہٕ سٕنٛز کِتاب پران کِہیٖنۍ تہِ۔ تُہۍ چھِو طالبِ علم، ییٚتنَس کَرٕ بہٕ یہِ کَتھ تۄہہِ برونٛہہ کَنہِ بیان کہِ یُس تہِ عٲلِم مجہوٗل آسہِ، سُہ کۭژاہ رٕژٕ کتھٕ ٲسِن پتہٕ کران، تٔمِس نِش گژھِ نہٕ علم رٹُن کِہیٖنۍ تہِ۔ وٕنکیٚس چھُ سوشل میٖڈیا عام، یوٗٹیوٗبس پٮ۪ٹھ یُسُے یژھان چھُ، سُے چھُ کھسان۔ تُہۍ اگر وٕچھِو یوٗٹیوٗبس پٮ۪ٹھ کانٛہہ عٲلِم، توٚتام گژھِ نہٕ تٔمۍ سُنٛد بوزُن کینٛہہ، یوٚتام نہٕ تِمن مُتعلق تۄہہِ علم گژھِ حٲصِل کہِ یِہُنٛد منہج کیٛاہ چھُ، یِہُنٛد عقیٖدٕ کیٛاہ چھُ۔ سُہ آسہِ کتھٕ رٕژٕ تہِ کران بعضے، سُہ آسہِ رٕژٕ کتھٕ ونان، مگر توٚتام ہٮ۪کو نہٕ أسۍ تِہُنٛد علم رٔٹِتھ، یوٚتام نہٕ تِمن مُتعلق اَسہِ علم گژھِ حٲصِل کہِ تِہُنٛد منہج گژھِ واضح۔ تہٕ یِم چھِ، یِمو یہِ کِتاب لیٚچھمٕژ چھِ ابن باز رحمہ اللہ، یِم چھِنہٕ کانٛہہ مجہوٗل شخص، یِم چھِ معروٗف، بلکہِ عالمِ اسلامس اندر چھِ یِم زاننہٕ یِوان تہٕ جانا پہچانا پہچاننہٕ یِوان۔ اتھ سۭتۍ سۭتۍ یِم چھِ عقیٖدٕکۍ تہٕ منہجٕکۍ امام۔ کیٛاہ چھِ؟ امام، آ۔ تہٕ یہِ چھُ گۄڈٕنیُک فٲیدٕ، اَسہِ گژھِ یِمن مُتعلق علم حٲصِل۔ دوٚیِم فٲیدٕ چھُ یہِ کہِ اَسہِ گژھِ أکِس بٔڑِس امامس مُتعلق علم حٲصِل۔ یِم چھِ بٔڑۍ امام تہِ، یِم علامہ ابن باز رحمہ اللہ چھِ، یِم چھِ بٔڑۍ امام تہِ۔ تہٕ یہِ چھُ ضروٗری یِمن مُتعلق، مثال، پنٕنۍ علماء یِم چھِ، تِمن علماہن مُتعلق کرو أسۍ علم حٲصِل، تعارُف حٲصِل۔ یہِ چھُ لازم اَسہِ۔ اور یُتھُے أسۍ یِمن مُتعلق علم کرو حٲصِل، تَمہِ پتہٕ یِم ضروٗری کتھٕ چھِ، تِم تھاوو أسۍ یاد۔ اور پننٮ۪ن بچن تہِ ہیٚچھناوو تِم کتھٕ۔ تہٕ یۄس وۄنۍ کِتاب چھِ، کِتابہِ کیٛاہ چھُ ناو؟ الدروس المهمة لعامة الأمة۔ یہِ کِتاب لیکھن وٲلۍ کٕم چھِ؟ ابن باز رحمہ اللہ۔ یِہُنٛد تعلق یُس اوس نا، ییٚتہِ یِم روزان ٲسۍ، یِم ٲسۍ روزان سعودی عربہٕ۔ کتہِ؟ مملکتِ سعودی عربیہ۔ تہٕ یِمو چھُ انتقال کوٚرمُت، یِم چھِنہٕ وٕنکیٚس زِندٕ کِہیٖنۍ تہِ۔ انتقال کوٚر یِمو، مگر پتھ کُن یِمو یِم نیک چیٖز ترٛٲے، یۄس یِمو وراثت ترٛٲو، صدقے جاریہ ترٛوو، سُہ روزِ قیامتس تام پکان جٲری۔ تہِ کیٛاہ گوٚو؟ وٕنکیٚس چھِ أسۍ یِہٕنٛز کِتاب پران۔ گۄڈٕنیتھ چھِ اَمِکۍ ثواب کٕمن واتان؟ تِمن۔ تُہۍ وٕچھِو، یہِ کوٗتاہ صدقے جاریہ، یہِ کۭژاہ عظیٖم کٲم چھِ یِہٕنٛز۔ کۭتہن جاین آسہِ وٕنکیٚس یہِ کِتاب یِوان پرناونہٕ؟ ثواب کٕمن؟ اجر چھُ تِمنٕے واتان۔ تہٕ بہرحال، امہِ لحاظ چھِ تِم لُکن اندر وٕنکیٚس مایا ناز۔ تہٕ مختصر تعارُف یُس بہٕ تۄہہِ برونٛہہ کنہِ یِمن مُتعلق ترٛاوٕ، سُہ گوٚو یہِ کہِ یُس ابن باز رحمہ اللہن اصل ناو اوس، یہِ ہیٚکِو تُہۍ قلم بند تہِ کٔرِتھ، لیکھِتھ تہِ۔ یِہُنٛد ناو یُس اوس، سُہ اوس الامام العلامہ المحدث، العلامہ المحدث الفقیہ الشیخ عبدالعزیز ابن عبداللہ ابن عبدالرحمن ابن محمد ابن عبداللہ آل باز۔ ٹھیٖک چھا؟ یعنی یِہُنٛد تعلق یُس اوس، نسبت یۄس ٲس، سۄ ٲس آلِ بازس سۭتۍ۔ یُس یہِ باز چھُنا، یِتھ پٲٹھۍ أمِس چھِ وَنان أسۍ مختصراً کیٛاہ؟ ابن باز۔ ابن باز۔ مگر یُس یہِ باز چھُنا، اَمیُک مطلب کیٛاہ گوٚو ییٚتنَس؟ ابن باز یُتھُے أسۍ وَنان چھِ، باز سُنٛد نیٚچوٗ۔ اصل چھُنہٕ یہِ أمِس والد، یہِ چھُ جدن اندر، یا اَتھ وَنو أسۍ خاندان چھُ یِہُنٛد، یہِ چھُ اصلی جدن اندر۔ تہٕ گوٚو، یہِ چھُنہٕ أمِس مول، مول کُس چھُ أمِس اصلی؟ ہاں، عبدالعزیز اوس أمِس پانس ناو، مول اوسُس عبداللہ، ٹھیٖک چھا؟ پتہٕ اوس بٕڈببس ناو عبدالرحمان، تہٕ جدس اوس پتہٕ ناو محمد بن عبداللہ۔ تہٕ یِہٕنٛز ولادت یۄس چھِ، پیدایش، کر زاے یِم، یہِ تہِ لیکھِو تُہۍ، ہاں؟ 12 ذی الحجہ 1303 ہجری۔ کیٛاہ؟ 1303 ہجری۔ آز کیٛاہ چھُ؟ 1445 ہجری۔ آز چھُ 14، اوترٕ گوٚو نا 1445 ہجری۔ زٲمٕتۍ کر چھِ یِم؟ 1303 ہجری اندر۔ کوٗتاہ ٹایم گوٚو؟ گٔے نا 115 ؤری لگ بگ۔ گٔے نا؟ 1303، 1403، پتہٕ 1445 گٔے 115۔ موافق یُس چھُ، یُس سنہٕ چھُ 22 نومبر 1912۔ 22 نومبر 1912۔ زاے یِم ریاضس منٛز۔ کتہِ؟ ریاض چھُ سعودی عربُک شہر، کیپٹل، ہاں، دارالخلافہ سعودی عربُک۔ اَتہِ سپدے یِہٕنٛز ولادت۔ یُس اگر وٕچھو نا، یِہُنٛد اصل خاندان یُس اوس، تِہُنٛد تعلق اوس مدینہ منورہ سۭتۍ۔ تِم ٲسۍ مدینہ منورہ۔ یِم چھِ اصلی کتِکۍ؟ پتہٕ یِہُنٛد کُس تام جد اوسمُت، تِمو چھِ ہجرت کٔرمٕژ کوٚت؟ نہ، ریاض۔ پتہٕ چھِ یِمو کوٚت ہجرت کٔرمٕژ؟ اور ریاضس منٛز چھِ یِہٕنٛز یہِ ولادت سپدیمٕژ۔ امہِ پتہٕ تھٲیِو تُہۍ بیٛاکھ کتھ یاد یِمن متعلق۔ یِم علامہ ابن باز رحمہ اللہ ٲسۍ، یِمو چھُ قرآن مجید حفظ کوٚرمُت تمہِ ساتہٕ، ییٚمہِ ساتہٕ یِم بالغ ٲسۍ گژھنَے۔ بلوغت برونٛہہ چھُ یِمو کیٛاہ؟ قرآنِ مجیٖد حفظ کوٚرمُت۔ اور سلفن متعلق وٕچھِو تُہۍ، اکثر یِم سٲنۍ سلف چھِ گُزریمٕتۍ، علماء حق، تِمو چھُ اکثرو بلوغت برونٛہہ کیٛاہ کوٚرمُت؟ قرآنِ مجیٖد حفظ۔ یعنی سلفن اندر یُتھُے کانٛہہ چھُنہ اوسمُت کتھ لاگان کرٕنۍ، سُہ چھُ گریُک ماحول اوسمُت تِمن تیُتھُے، تِم ٲسۍ گۄڈٕ تِمن کمیُک علم دِوان؟ قرآنِ مجیٖدُک علم۔ تِم ٲسۍ قرآنِ مجیٖد حفظ کران۔ یِتھ پٲٹھۍ محمد ابن عبد الوہاب رحمہ اللہ ٲسۍ، یا ابن تیمیہ، یا احمد ابن حنبل رحمہ اللہ، باقٕے امام شافعی، امام مالک، باقٕے یِم سٲری یِم سلف چھِ، یِمو چھُ کر قرآنِ مجیٖد حفظ کوٚرمُت؟ گۄڈٕنیتھ ٲسۍ یِم ترجیح دِوان کتھ؟ اللہ تعالیٰ سٕنٛدِس کلامس، قرآنِ مجیٖدس۔ بلوغت برونٛہہ قرآنِ مجیٖد حفظ۔ امہِ ساتہٕ اوس یِمن أچھن گاش۔ تۄہہِ آسِوٕ بوٗزمُت، کٔمۍ کٔمۍ چھُ بوٗزمُت کہِ سوشل میٖڈیا کہِ ذٔریعہٕ، یا تۄہہِ آسِوٕ بوٗزمُت کٲنٛسہِ نِش کہِ علامہ ابن باز رحمہ اللہ یِم ٲسۍ اعمیٰ۔ کیٛاہ ٲسۍ؟ بوٗزمُت چھُو؟ آ، تۄہہِ آسِوٕ بوٗزمُت، واریاہو آسہِ بوٗزمُت، واریاہو آسہِ نہٕ بوٗزمُتٕے۔ مگر یِم ٲسۍ کیٛاہ؟ اعمیٰ۔ ییٚمہِ ساتہٕ یِمو قرآنِ مجیٖد حفظ کوٚر، تَمہِ ساتہٕ ٲسۍ یِم بصیرت وٲلۍ، یعنی یِم ٲسۍ ٹھیٖک، یِمن اوس أچھن گاش۔ تَمہِ پتہٕ یُس یِمن تکلیٖف گوٚو نا ظٲہِر، سُہ گوٚو یِمن ییٚمہِ ساتہٕ یِم 60 وُہٕرۍ ٲسۍ۔ کٔژ؟ 16 ٲس یِمن ایج تَمہِ ساتہٕ، یعنی 1346 ہجری منٛز۔ زایہِ کر؟ 1330 ہجری منٛز۔ تکلیٖف کر گوٚو أچھن ہُنٛد ظٲہِر؟ 1346 ہجری منٛز گوٚو، اَمہِ ساتہٕ ٲسۍ یِم 60 وُہٕرۍ۔ اَمہِ پتہٕ روٗد یہِ دود کنٹِنیوٗ پکان 1350 ہجری تام، یعنی 20 وُہٕرۍ وٲتۍ یِم، 4 ؤرین روٗد یہِ تکلیٖف أچھن۔ گاش گوٚو کم، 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 یُتھُے یِم 20 وُہٕرۍ سپدے تہٕ مُکمل گٔے یِم پتہٕ نابینا۔ یِم بنے پتہٕ اعمیٰ۔ 20 وُہٕرۍ گٔے یِم نابینا، مگر ییٖژاہ شہرت، یوٗتاہ علم، ہاں؟ فقیہ، امام، محدث، کِتھ پٲٹھۍ؟ عذر چلیا وۄنۍ سون؟ أسۍ چھِنہ ونان عذر، اَسہِ چھُ ہُہ، اَسہِ چھُ یہِ، ٹیوٗشن، سکوٗل، باقٕے چیٖز۔ یِم ٲسۍ اعمیٰ، مگر اعمیٰ حالتس منٛز تہِ کوٚت وٲتۍ یِم؟ سُہ وٕچھِو تُہۍ برونٛہہ کُن انشاءاللہ۔ بہرحال، یہِ چھِ یِم 20 ؤری۔ بوٗزِو تُہۍ، تُہۍ بوٗزِو برونٛہہ کُن انشاءاللہ۔ یِمن 20 ؤرین منٛز کوٚر یِمو سٮ۪ٹھاہ علم حٲصِل۔ دراصل اوس یِہُنٛد گرٕ یُس اوس نا، سُہ اوس علمی گرٕ، سُہ اوس علمی گرانہٕ۔ تَمیُک ماحول اوس اصل، چھُنہ ماحولس پٮ۪ٹھ ڈِپٮ۪نڈ کران۔ چھُنہ سُہ صحبت صالح تُرا صالح کُنَد، صحبت طالح تُرا طالح کُنَد۔ یہِ چھُ سورُے ڈِپٮ۪نڈ کران کتھ پٮ۪ٹھ؟ یہِ صحبت آسہِ۔ یُس گریُک ماحول آسہِ، تیُتھُے چھُ تتہِ بچہِ نیران۔ مگر یِہنٛدِ گرُک ماحول یُس اوس، سُہ اوس علمی ماحول۔ تتہِ اوس سارنٕے علمس سۭتۍ تعلق۔ تتہِ ٲسۍ سٲری کتھ سۭتۍ روزان؟ علمس سۭتۍ۔ تہٕ اتھ دوران پوٚر یِمو علماہن نِش تہِ، علماہن سۭتۍ تھووُکھ تعلق، ربط، کنٹیکٹ۔ تہٕ اتھ سۭتۍ سۭتۍ اتھ دوران ٲسۍ یِم کتابت تہِ کران، یعنی لیکھان تہِ، پران تہِ۔ اتھ یُس علم یِمو حٲصِل کوٚر، اگر اللہ تعالیٰ ہن 20 وُہرِس، یعنی 20 ؤری یُتھُے یِمن ایج ٲس، اتھ منٛز گٔے یِمن بصیرت، یہِ ٲس بصارت، مگر اللہ تعالیٰ ہن کٔر یِمن بصیرت عطا۔ کیٛاہ کٔرہکھ؟ یِمن کوٚر اللہ تعالیٰ ہن تیُتھ گاش عطا، یِمو ہوو پوٗرٕ اُمتس گاش۔ یِمو ہوو پوٗرٕ اُمتس گاش۔ تہٕ بہرحال، ییٖژ ہن تھٲیِو تُہۍ یاد۔ أتنَس پیوٚو مےٚ بیٛاکھ چیٖز یاد، یُس مےٚ یِمن مُتعلق حٲصِل کوٚر علم۔ سُہ گوٚو یہِ کہِ یِمن چھِ ٲسمٕتۍ ژور نکاح۔ کٔژ؟ ژور نکاح۔ یعنی ژور خاندارنہِ آسہٕ یِمن، ٹھیٖک چھا؟ تہٕ یِم یِمن بچہِ ٲسۍ، تِم ٲسۍ ٲٹھ۔ کٔژ ٲسۍ؟ ٲٹھ۔ ژور آسہٕ کورِ، ژور ٲسۍ نیٚچوۍ۔ تِم چھِ الحمدللہ سٲری کمن منٛز؟ اہلِ علمن منٛز۔ تہٕ بڑٮ۪ن بڑٮ۪ن علماہن نِش یُس یِمو علم حٲصِل کوٚر، اکثر یِم یِمن اساتذہ روٗدۍ نا، اُستاد روٗدۍ، تِہُنٛد تعلق چھُ مجدد زمانہ محمد بن عبد الوہاب رحمہ اللہن سۭتۍ، یعنی یِہنٛدِس خاندانس سۭتۍ۔ یِمو یِم پرنٲے کٕم؟ ابن باز رحمہ اللہ۔ محمد بن عبد الوہاب رحمہ اللہ، یِہنٛدِس خاندانس چھُ سعودی عربس اندر یِوان وننہٕ آلُ شیخ۔ کیٛاہ؟ آلُ شیخ۔ یِہنٛزٕ کِتاب تہِ چھُ آسنو تۄہہِ واریاہ وٕچھمَژ تہِ تہٕ پرِمَژ تہِ، مثال القواعد الاربعہ چھِ، کشف الشبہات چھِ، الاصول الثلاثہ چھِ، یِتھَے پٲٹھۍ چھِ کتاب التوحید۔ انشاءاللہ برونٛہہ کُن پرو أسۍ یِم کِتاب تہِ۔ اللہ تعالیٰ کٔرِن اَسہِ استقامت عطا۔ یِم وۄنۍ یِمن اساتذہ ٲسۍ نا، تِمو اُستادو منٛز تھٲیِو تُہۍ کینٛہہ اُستاد یاد، ترٛےٚ کَرٕ بہٕ ییٚتنَس ذِکِر۔ یِہُنٛد تعلق کَتھ خاندانَس سۭتۍ اوس؟ محمد بن عبد الوہاب رحمہ اللہ۔ گۄڈٕنیُکُے اُستاد یِمَن یُس روٗدمُت چھُ، سُہ گوٚو محمد ابن عبد اللطیف، یہِ لیکھزیو، محمد ابن عبد اللطیف ابن عبد الرحمن ابن حسن ابن محمد بن عبد الوہاب رحمہ اللہ۔ یعنی محمد بن عبد الوہاب رحمہ اللہ سٕنٛدیو زُریو اندر چھُ کُس؟ محمد بن عبد اللطیف، یُس یِمن اُستاد روٗد، یِمن نِش یِمو علم حٲصِل کوٚر۔ دوٚیِم اُستاد یِمن روٗدۍ، تِم روٗدۍ صالح بن عبدالعزیز۔ یِم ٲسۍ اَمہِ ساتہٕ قاضی ریاضس۔ کیٛاہ ٲسۍ؟ قاضی ٲسۍ یِم ریاضس۔ ترٛیٚیِم اُستاد یِم یِمن روٗدۍ، تِم گٔے محمد ابن ابراہیم ابن عبد اللطیف۔ یہِ تہِ اوس کتھ خاندانس سۭتۍ؟ محمد ابن عبد الوہاب رحمہ اللہ سٕنٛدِس خاندانس سۭتۍ۔ بہرحال، یُس یِمو امہِ پتہٕ علم حٲصِل کوٚر یِمن نِش، تہٕ یِمن گٔے شہرت حٲصِل۔ یِم بنے مشہوٗر عالمِ دیٖن۔ کیٛاہ بنے؟ مشہوٗر عالمِ دیٖن۔ ییٖتیٛاہ مشہوٗر عالمِ دیٖن، تُہۍ وٕچھِو، یِمو کوٗتاہ علم کوٚر حٲصِل۔ یِم آیہِ قاضی بناونہٕ۔ کیٛاہ آیہِ؟ قاضی بناونہٕ۔ سعودی عربس اندر چھُ علاقہٕ اکھ الخرج۔ کیٛاہ چھُ؟ الخرج علاقہٕ اکھ۔ یِم آیہِ اَمِکۍ قاضی بناونہٕ 1357 ہجری منٛز۔ کر؟ زاے کر یِم؟ 1303 ہجری منٛز۔ گوٚو اَمہِ ساتہٕ کیٛاہ ٲس یِمن ایج؟ 27، یعنی 27 وُہٕرۍ ٲسۍ یِم، یُتھُے یِم قاضی آیہِ بناونہٕ۔ کَمِکۍ؟ الخرج علاقٕکۍ۔ تۄہہِ آو سمجھ یہِ؟ تھوڑا بہت کٔرِو اَتھ پٮ۪ٹھ غور۔ یِم چھِ آما بیٚیہِ چھِ 27 چھِ ایج۔ قاضی کَمِکۍ آیہِ بناونہٕ؟ اَکہِ علاقٕکۍ۔ 1357 ہجری پٮ۪ٹھ چھِ یِم روزان قاضی اَتھ منصبس پٮ۪ٹھ فائز 1371 ہجری تام۔ 1371۔ یِم کۭتیٛاہ گٔے؟ یِم گٔے قریباً 14 ؤری۔ کۭتیٛاہ؟ 14 ؤرین چھِ یِم اَتہِ روزان۔ اَمہِ پتہٕ چھُ ریاضس اندر اکھ ادارٕ اکھ شرعی علومُک، المعہد العلمی، المعہد العلمی۔ تہٕ یِم آیہِ اَتہِ مُدرِس تھاونہٕ، مُدرِس بناونہٕ، یعنی اَتہِ کٔر یِمو تدریسٕچ کٲم، یِمو پرنٲے اَتہِ أکِس ؤریَس۔ کۭتِس؟ أکِس ؤریَس۔ اَمہِ پتہٕ چھُ 1373 ہجری منٛز، 1373 ہجری منٛز چھِ 1360 ہجری تام، 1373 ہجری منٛز چھِ یِم منتقل یِوان کرنہٕ۔ ریاضس اندر چھِ کلیہ شریعہ، کلیہ شریعہ، یعنی شرعی کالج، شرعی کالج۔ اتھ اندر یِم یِوان بحیثیت مدرس سوزنہٕ۔ یِم چھِ اتہِ پرناوان فقہ، توحید تہٕ حدیث۔ فقہ، توحید تہٕ حدیث۔ تہٕ تدریسٕچ کٲم چھِ یِم اتہِ کران 1373 ہجری پٮ۪ٹھ 1360 ہجری تام۔ 1373 ہجری پٮ۪ٹھ کٔژن ؤرین؟ 7 ؤرین۔ تُہۍ وٕچھِو، 7 ؤرین کۭتیاہ آسن تمہِ کالج پٮ۪ٹھ فارغ گٔمٕتۍ، امہِ کلیہ پٮ۪ٹھ فارغ گٔمٕتۍ، تہٕ کۭتیاہن طلابن ہٕنٛدۍ روٗدۍ یِم اُستاد؟ چھِ کیٛاہ؟ آما۔ نابینا چھِ نا؟ تہٕ امہِ پتہٕ چھِ یِم پرناوان کتھ منٛز؟ کالجس منٛز۔ اتنس چھُ تھوڑا غور کرُن، أسۍ کٕم عذر کرو پگاہ اللہ تعالیٰ ہس نِش پیش؟ تۄہہِ چھا سمجھ یِوان؟ ییٚتہِ نابینا اُستاد چھُ، مُدرِس چھُ، بحیثیت بیٚیہِ چھُ علوم الحدیث، اصول فقہ، اصول حدیث، اتھ پٮ۪ٹھ درس دِوان، پرناوان کالجن اندر، یونیورسٹین اندر۔ سون عذر کیٛاہ آسہِ پگاہ قیامتٕکۍ دۄہ؟ 7 ؤرین پرنوو یِمو اتہِ، تہٕ 1381 ہجری منٛز چھِ یِم ریاض پٮ۪ٹھ، کلیہ شریعہ پٮ۪ٹھ منتقل یِوان کرنہٕ مدینہ منورہ، یۄس تتہِ یونیورسٹی چھِ، عظیٖم یونیورسٹی، مشہوٗر یونیورسٹی، جامعہ اسلامیہ، مدینہ یونیورسٹی۔ تور چھِ یِم یِوان سوزنہٕ بحیثیت مدرس، اتھ سۭتۍ سۭتۍ چھِ یِم وائس چانسلر یِوان بناونہٕ۔ سمجھ یِوان؟ کیٛاہ چھِ یِوان بناونہٕ؟ کتھ ہجری منٛز؟ 1381 ہجری منٛز۔ وائس چانسلر، اکھ گوٚو چانسلر، بیٚیہِ گوٚو، اکھ گوٚو چانسلر، بیٛاکھ چھُ آسان وائس چانسلر۔ مدیر، یہِ آو بناونہٕ نائب مدیر۔ کیٛاہ آو بناونہٕ؟ بیٚیہِ چھِ یِم مدرس تہِ، یِم چھِ پرناوان تہِ اتہِ۔ تمہِ ساتہٕ یِم چانسلر ٲسۍ نا اتہِ، مدیر ٲسۍ مدینہ یونیورسٹی، تِم ٲسۍ محمد بن ابراہیم۔ کٕم ٲسۍ؟ تۄہہِ چھو پَے، یہِ اوس یِمن اُستاد تہِ، اوس نا؟ تُہۍ وٕچھِو، اُستاد چھُ چانسلر یونیورسٹی مدیر اور شاگرد بنیو کیٛاہ؟ سبحان اللہ۔ یہِ چھُ اللہ تعالیٰ سُنٛد فضل۔ اور بیٚیہِ یُس وائس چانسلر بنیو، سُہ چھُ آما، سُہ چھُ زندگی کران بسر کتھ حالتس منٛز؟ نابینا حالتس منٛز۔ بہرحال، یِم ٲسۍ یِمن اُستاد تہِ، یِم چھِ چانسلر تہٕ یِم ٲسۍ وائس چانسلر، یعنی نائب مدیر۔ تہٕ یِم روٗدۍ نائب مدیر 1381 ہجری پٮ۪ٹھ 1390 ہجری تام۔ کٔژن ؤرین؟ 9 ؤرین روٗدۍ یِم کیٛاہ؟ Vice chancellor. تہٕ 1390 ہجری منٛز کوٚر انتقال محمد بن ابراہیم رحمہ اللہ، یُس یِمن اُستاد تہِ روٗد، یِم چانسلر ٲسۍ، مدیر ٲسۍ مدینہ یونیورسٹی، تہٕ تِمو کوٚر انتقال۔ تمہِ پتہٕ آیہِ یِم اتھ منصبس پٮ۪ٹھ بیٚہناونہٕ، یعنی یِم بنے پتہٕ کیٛاہ؟ چانسلر۔ یِم بنے مدیر کمہِ؟ مدینہ یونیورسٹی ہٕنٛدۍ۔ تہٕ 1990 پٮ۪ٹھ 1995 تام چھِ یِم روزان اتھ منصبس پٮ۪ٹھ فائز۔ 1995 منٛز چھُ یِمن بیٛاکھ اکھ مرتبہٕ گژھان حٲصِل، سُہ گوٚو یہِ کہِ سعودی عربس اندر چھُ اکھ بوٚڑ ادارٕ اکھ، یتھ ناو چھُ البحوث العلمیہ۔ یِم چیٖز لیکھزیو، البحوث العلمیہ والافتاء والدعوة والارشاد۔ یہِ چھُ اَتھ اِدارَس ناو۔ اَتھ اَندَر کیٛاہ چھُ؟ اَتھ اَندَر چھِ علمی بحوث تہٕ افتہٕچ کٲم یِوان سنبھالنہٕ۔ ٹھیٖک چھا؟ تہٕ اَتہِ چھِ یِم روزان، یِم چھِ یِوان اَمیُک بَناونہٕ ہیڈ آف the department, مُدیٖر یِوان اَمیُک بَناونہٕ۔ تۄہہِ چھُ سَمجھ یِوان یِم کوٗتاہ ہیوٚر ہیوٚر چھِ یِوان کھسان؟ یِم چھِ اَمِکۍ ہیڈ آف the department یِوان بَناونہٕ، سُہ مُدیٖر یِوان بَناونہٕ تہٕ یِم چھِ یہِ کٲم سنبھالان 1414 ہِجری تام۔ کتہِ پٮ۪ٹھ؟ 1395 ہِجری پٮ۪ٹھ کوٚت تام؟ 1414 ہِجری تام۔ یۄس یِمن حکوٗمتی سطحس پٮ۪ٹھ تہِ اوس نا منصب آمُت دِنہٕ، یِم ٲسۍ منسٹر تہِ۔ کیٛاہ ٲسۍ؟ منسٹر تہِ، یِم ٲسۍ وزیٖر تہِ، ٹھیٖک چھا؟ 1414 ہِجری اندر آیہِ یِم مفتی مملکت عربیہ بناونہٕ۔ مفتی اعظم آیہِ یِم بناونہٕ کمِکۍ؟ سعودی عربٕکۍ۔ تمہِ ساتہٕ ٲسۍ پوٗرٕ دُنیا پٮ۪ٹھ یِم تہِ سوال ٲسۍ نا یِوان، تِمن کُس اوس جواب دِوان؟ ابن باز رحمہ اللہ۔ بلکہِ یِوان ٲسۍ واریاہو مُلکو پٮ۪ٹھ ٲسۍ سوال یِوان تہٕ تمہِ پتہٕ ٲسۍ یِم جواب دِوان۔ مفتی اعظم آیہِ یِم بناونہٕ۔ ییٚتنَس وَنہٕ بہٕ تۄہہِ بیٛاکھ کَتھ، یہِ رٮ۪واج اوس سعودی عربس اندر اوٚتام کہِ مفتی اعظم، مفتی عام بنہِ سعودی عربٕکۍ تِمے، یِہُنٛد تعلق آسہِ آلُ شیخس سۭتۍ، اتھ خاندانس سۭتۍ، یعنی محمد بن عبدالوہاب رحمہ اللہ سٕنٛدِس خاندانس سۭتۍ، تِمے یوت ہیٚکہِ ہن کۄس کُرسی سنبھٲلِتھ؟ گرینڈ مفتی ہٕنٛز۔ مگر یُس یِہُنٛد زمانہٕ چھُ، امہِ ساتہٕ پھُٹرووُکھ یہِ قانوٗنٕے، یہِ رٮ۪واجی۔ کیٛازِ؟ تمہِ ساتہٕ وٕچھ یِمو، دوٚپُکھ، یۄس أمِس علمی جلالت ٲس نا، جلالت علمی یۄس تُہۍ أمۍ سٕنٛز وٕچھِو، تِمو دوٚپ، نہ، وٕنکیٚس یتھ زمانس منٛز چھُنہٕ أمِس ہیوٗ مستحق کٕہٕنۍ امہِ کُرسی ہُنٛد، لہذا اگر حقدار چھُ وٕنکیٚس کانٛہہ، سُہ چھُ صرف ابن باز رحمہ اللہ۔ تمہِ ساتہٕ آو یہِ قانوٗن پھٕٹراونہٕ تہٕ تھاونہٕ آیہِ کٕم؟ علامہ ابن باز رحمہ اللہ۔ تہٕ چھِ یِم اتھ پٮ۪ٹھ 1414 ہِجری پٮ۪ٹھ کوٚت تام؟ 1420 ہِجری تام۔ ٹھیٖک چھا؟ 1400۔ اور اتھ سۭتۍ سۭتۍ ٲسۍ یِم مُسلمانن ہٕنٛدٮ۪ن بڑٮ۪ن ادارن تہِ زِٹھۍ، بٔڑۍ بٔڑۍ ادارٕ، یِمن اندر ہیئہ کبار العلماء چھِ، یِمن اندر یِم رئیس روٗدۍ مسلم لیگ یۄس ٲس، رابطہ عالم اسلامی، تمیُک تہِ روٗدۍ یِم رئیس زِٹھۍ۔ یِتھے پٲٹھۍ روٗدۍ یِم رئیس اللجنہ الدائمہ یۄس سعودی عربٕچ آفیشل افتاء کمیٹی چھِ، آفیشل افتاء، یِم تھٲیزیو یاد یِم چیٖز۔ تمیُک روٗدۍ یِم کیٛاہ؟ رئیس۔ تہٕ اتھ سۭتۍ سۭتۍ یِمو کِتاب لیچھِ نا، تِم کِتاب چھِ، اگر أسۍ بجن کِتابن ہُنٛد تذکرٕ کرو، تِم چھِ 41 قریب۔ کٔژ؟ اگر أسۍ یِم لۄکٕٹۍ لۄکچہِ یِم پمفلٹ، یِم رسالہٕ وٕچھو، تیٚلہِ چھِ یِم واریاہ سمان۔ نابینا ٲسِتھ یوٗتاہ لیکھُن۔ تَمہِ پتہٕ وٕچھِو تُہۍ شروحات یا ریاض الصالحینس چھُ یِمو شرح کوٚرمُت، چھُنہ؟ یِتھَے پٲٹھۍ واریاہن کِتابن، تِم چھِ تیٚلہِ واریاہ سمان۔ ییٚتنَس کرٕ بہٕ تۄہہِ پانٛژھ کِتاب ذِکِر۔ کٔژ؟ پانٛژھ کِتاب۔ سارے ما ہٮ۪کو کٔرِتھ، ٹایم تہِ چھُنہٕ تیوٗتاہ کینٛہہ۔ گۄڈٕنِچی کِتاب تھٲیِو تُہۍ یاد، الفوائد الجلیہ فی المباحث الفرضیہ۔ الفوائد الجلیہ فی المباحث الفرضیہ۔ یہِ کِتاب چھِ علم المیراثس پٮ۪ٹھ، علم الفرائض یعنی وراثتُک علم چھُ اتھ کِتابہِ اندر، یہِ چھِ أتھۍ پٮ۪ٹھ آمٕژ لیکھنہٕ۔ دوٚیِم کِتاب چھِ التحقیق والایضاح۔ التحقیق، یہِ چھِ حجس تہٕ عمرہس پٮ۪ٹھ آمٕژ لیکھنہٕ، بلکہِ اتھ متعلق چھُ یِوان وننہٕ، یہِ چھِ کرورن منٛز چھاپنہٕ آمٕژ یہِ کِتاب، التحقیق والایضاح۔ اتھ اندر چھِ حجٕکۍ تہٕ عمرہٕکۍ احکام و مسائل لیکھنہٕ آمٕتۍ۔ ترٛیٚیِم کِتاب یۄس چھِ، سۄ چھِ نقد القویہ العربیہ علی ضوء الاسلام والواقع۔ ژوٗرِم کِتاب چھِ التحذیر من البدع۔ پوٗنٛژِم کِتاب چھِ الافہام فی شرح عمدۃ الاحکام۔ ٹھیٖک چھا؟ تہٕ یِم چھِ پانٛژھ کِتاب یِم ییٚتنَس مےٚ ذِکِر کَرِ۔ چھِ واریاہ کِتاب، مگر سارے ہٮ۪کو نہٕ ذِکِر کٔرِتھ کِہیٖنۍ تہِ۔ یِم کۭتیٛاہ بٔڑۍ عالمِ دیٖن چھِ وۄنۍ؟ یِم کۭتیٛاہ بٔڑۍ علامہ چھِ، عالمِ ربانی۔ یِہٕنٛز اہمیت کیٛاہ چھِ، سۄ تَرِ اَسہِ ییٚتنَس فِکرِ۔ چھِ واریاہ اقوال، مگر ترٛےٚ اقوال کَرٕ بہٕ علماہَن ہٕنٛدۍ تۄہہِ برٛونٛہہ کَنہِ بیان، یِم یِمَن متعلق بیان کوٚر علماہو۔ گۄڈٕنیُکُے قول یُس چھُ، سُہ چھُ محدث العصر علامہ ناصر الدین البانی رحمہ اللہ ہُنٛد۔ تِم چھِ فرماوان، دَپان، "هو مجدد هذا القرن۔" یِم ابن باز رحمہ اللہ چھِ، یِم چھِ ییٚمہِ زمانٕکۍ مجدد، یعنی یِمو تجدید دیٖنس کٔر، یعنی دیٖنس ییٚلہِ ضروٗرت ٲس زِندٕ کرنٕچ، ابن باز رحمہ اللہ چھِ تِمو علماہو منٛز یِمو دیٖن زِندٕ کوٚر۔ اکھ گٔے یِم، یہِ کُس چھُ وَنان؟ ناصر الدین البانی رحمہ اللہ۔ دوٚیِم چھِ شیخ عبدالرزاق العفیفی، یِم چھِ فرماوان، ابن باز من بقایا العلماء الاولین القدماء۔ ابن باز رحمہ اللہ چھِ تِمو علماہو منٛز، یعنی یِم چھِ پٔتمٮ۪ن علماہن ہٕنٛدِس نقشِ قدمس پٮ۪ٹھ پکان، یا ونو أسۍ کہِ یِمن کُن وٕچھِتھ چھِ پٮ۪وان سلف یاد، پٔتِم علماء یاد۔ یِتھے پٲٹھۍ مسجدِ حرامٕکۍ امام شیخ محمد السبیل، یِم چھِ فرماوان، الشیخ ابن باز هو امام اہل السنت فی زمانہ۔ سبحان اللہ۔ فرماوان کہِ ابن باز رحمہ اللہ چھِ اہل سنت والجماعتٕکۍ امام یتھ زمانس منٛز۔ تُہۍ وٕچھِو کوٗتاہ مقام، کوٗتاہ مرتبہ۔ أتنس تریو تۄہہِ فکرِ، أسۍ کٔمۍ سٕنٛز کِتاب چھِ پرن وٲلۍ۔ یِم چھِنہٕ کانٛہہ عام شخصیت کِہیٖنۍ تہِ۔ یِم چھِ عالمِ ربانی۔ کیٛاہ چھِ؟ یِمن چھُ یہِ لقب حٲصِل۔ عالمِ ربانی کٔمِس چھِ وَنان؟ عالمِ ربانیَس متعلق چھُ ابن حجر العسقلانی رحمہ اللہ فرماوان، عالمِ ربانی چھِ تٔمِس وَنان، ییٚمِس علمس سۭتۍ سۭتۍ عمل تہِ چھِ آسان۔ اکھ گوٚو علم، تَمہِ پتہٕ چھُ عمل، یہِ چھُ واریاہ بوٚڑ معاملہٕ۔ علمس سۭتۍ عمل آسٕنۍ، یہِ چھُ خۄش قسمتی۔ یِمن اوس علمس سۭتۍ کیٛاہ؟ عمل۔ عملہِ سۭتۍ ٲسۍ یِم معلم۔ یِم ابن حجر رحمہ اللہ فرمان، یُس پتہٕ معلم تہِ آسہِ، یُس درس و تدریس آسہِ کران، یُس تربیت کرن وول آسہِ، ییٚمِس کُن وٕچھِتھ لُکھ آسن مُتٲثر گژھان، یُس قبوٗل آسہِ عوامس اندر تہِ تہٕ علماہن اندر تہِ، تٔمِس چھِ ونان عالمِ ربانی۔ تِمن اندر اوس ابن باز رحمہ اللہ۔ ابن باز رحمہ اللہس متعلق تھاوو أسۍ بیٛاکھ کتھ یاد، یِم ٲسۍ ہمیشہِ افضلس پٮ۪ٹھ عمل کران۔ کتھ پٮ۪ٹھ؟ تُہۍ وٕچھِو، عملن اندر چھُ زٕ چیٖز آسان۔ یہِ تہِ چھُ جٲیز، مگر افضل چھُ اتھ اندر یہِ چیٖز، چھا؟ یِتھ پٲٹھۍ عبد المحسن العباد حفظہ اللہ فرماوان، یِم مدرس چھِ مسجد نبویس اندر، یِم تہِ چھِ عامہ۔ یِم چھِ درسِ بخاری دِوان مسجد نبویس اندر، کُتبِ ستہٕکۍ درس دِوان، یِم تہِ چھِ عامہ۔ یِم فرماوان، دپان، بہٕ گوس اکہِ ساتہٕ یِمن سۭتۍ مسجد نبویس اندر ظہر پرنہِ، تہٕ یُتھُے أسۍ مسجد نبویس اندر ژاے، گۄڈٕ کیٛاہ چھِ أسۍ پران؟ سُنت۔ سُنت چھِنہ ظہر فرضہٕ برونٛہہ پران۔ کٔژ رکٲژ چھِ پران؟ ژور۔ محسن العباد حفظہ اللہ فرماوان، یِمو پرِ ژور، مےٚ پرِ زٕے رکٲژ تہٕ بیوٗٹھُس، کیٛازِ زٕ تہِ چھِ جٲیز۔ یِتھ پٲٹھۍ یِم چھِ فرماوان، عمر رضی اللہ تعالیٰ عنہ فرماوان، "صلى مع النبي ركعتين قبل الظهر وبعد الظهر۔" أسۍ ٲسۍ رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ زٕ رکٲژ نماز پران ظہرٕ برونٛہہ تہٕ ظہرٕ پتہٕ۔ مگر افضل چھِ کٔژ؟ ژور۔ ابن باز رحمہ اللہ کٔژ پرِ؟ ژور۔ محسن العباد حفظہ اللہ فرماوان، دپان، یِمو روٚٹُس بہٕ، یِمو یُتھُے سلام پھِر، دوٚپُکھ، "ژےٚ کیٛازِ پرٮ۪تھ زٕے؟" دوٚپُن، مےٚ دوٚپ، "ہے، زٕ تے چھِ جٲیز۔" دوٚپُن، "نہ، افضلس پٮ۪ٹھ کر عمل۔ ژٕ وۄتھ تھوٚد، ژٕ پر بیٚیہِ زٕ رکٲژ۔" یِمو پرنووُس بہٕ بیٚیہِ زٕ رکٲژ۔ گوٚو، یِم ٲسۍ ہمیشہِ کتھ پٮ۪ٹھ کران عمل؟ افضلس پٮ۪ٹھ۔ یِتھے پٲٹھۍ چھِ یِمن متعلق یِوان، یِمو چھِ 47 حج کٔرمٕتۍ۔ 47۔ کٔژ؟ 7۔ یِم ٲسۍ عبادت گُزار واریاہ زیادٕ، زاہد، متقی، پرہیزگار، عالم سۭتۍ سۭتۍ۔ تَمہِ پتہٕ عبادت گُزار آسُن، یہِ چھُ بوٚڑ معاملہٕ۔ تہٕ یِمو چھِ 47، یِم چھِ کوٗشِش ٲسمٕتۍ کران، بہٕ گوٚژھُس افضلس پٮ۪ٹھ عمل کرُن۔ تہٕ اَمہِ پتہٕ یۄس یِہٕنٛز وفات چھِ، سۄ تہِ لیکھِو تُہۍ، یۄس یِہٕنٛز وفات سپدے، سۄ سپدے 27 محرم 1420 ہجری اندر۔ 27 محرم 1420 ہجری اندر، موافق چھُ 30 مئی 1999 اندر۔ ٹھیٖک چھا؟ 27 محرم 1420 ہجری اندر۔ امہِ دۄہ ٲس برٛٮ۪سوار، برٛٮ۪سوارِ دۄہ فجرٕ برٛونٛہہ کینٛہہ ٹایم کوٚر یِمو انتقال۔ تَمہِ پتہٕ وٕچھِو تُہۍ یوٗٹیوٗبَس پٮ۪ٹھ چھُ موٗجوٗد یِہُنٛد جنازٕ، تَمہِ ساتہٕ کۭتیٛاہ آیہِ یِہِنٛدِس جنازس اندر۔ یِتھے پٲٹھۍ اگر یِہٕنٛزن کِتابن کُن تہِ وٕچھو نا، کِتاب چھِ واریاہ، مثال فتاوا چھِ یِہِنٛدۍ، یِم پتہٕ جمع آیہِ کرنہٕ، فتاوا ابن باز چھِ کِتاب یۄس مارکیٹس منٛز چھِ موٗجوٗد اردوٗوَس منٛز تہِ۔ یِتھے پٲٹھۍ چھِ فتاوا نور علی الدرب، فتاوا، یہِ اوس اصلی ریڈیو پروگرام اکھ، اتھ پٮ۪ٹھ ٲسۍ یِم سوالن جواب دِوان۔ یہِ تہِ آو جمع کرنہٕ، اتھ تہِ آیہِ کیٛاہ دِنہٕ؟ کِتٲبی شکل۔ تہٕ بہرحال یِم چھِ علامہ ابن باز رحمہ اللہ، یِمن متعلق اَسہِ تھوڑا بہت جانکٲری کٔر حٲصِل، علم کوٚر حٲصِل کہِ یہِ کۄس شخصیت چھِ، یِہٕنٛز کِتاب أسۍ پرن وٲلۍ چھِ۔ ہاں، قریباً أتنَس کٔرِو تُہۍ کاوُنٛٹ کیٛاہ اوس یہِ، انشاءاللہ۔ تہٕ یِم علامہ ابن باز رحمہ اللہ چھِ، یِہٕنٛز وۄنۍ أسۍ کِتاب انشاءاللہ شروع کرو۔ یۄس یِمو کِتاب لیٚچھمٕژ چھِ، اَمیُک ناو چھُ الدروس المہمہ لعامۃ الامہ۔ الدروس یُس چھُ، یہِ چھُ درسُک جمع۔ ٹھیٖک چھا؟ درس گوٚو سبق، دروس گٔے واریاہ سبق۔ ٹھیٖک چھا؟ یہِ تھٲیِو تُہۍ برونٛہہ کَنہِ، یۄس مےٚ PDF تہِ تۄہہِ سینڈ چھُ کوٚرمُت۔ الدروس چھُ درسُک جمع، درس گوٚو اکھ سبق، دروس گٔے واریاہ اسباق۔ المہمہ، مہمہ چھِ اہم چیٖزس ونان، تتھ چیٖزس ونان یُس اہم چھُ، یعنی اہم درس، اہم دروس، اہم سبق یا اہم اسباق۔ لعامۃ الامہ، عام مسلمانن خٲطرٕ اہم اسباق، اہم درس تہٕ اہم چیٖز عام مُسلمانن خٲطرٕ، یِم اتھ کِتابہِ اندر جمع چھِ کٔرمٕتۍ شیخ رحمہ اللہ۔ یعنی یِم ضروٗری چیٖز، ضروٗری اسباق گژھن ہر کٲنٛسہِ مُسلمانس پتہ آسٕنۍ۔ تِم چھِ اتھ اندر شیخ رحمہ اللہ جمع کٔرمٕتۍ۔ علمس چھِ زٕ قٕسم۔ کٔژ؟ زٕ۔ اکھ علم گوٚو یُس خاص چھُ، بیٛاکھ گوٚو عام۔ ٹھیٖک چھا؟ علمس یِم زٕ قٕسم چھُ، اکھ قٕسم چھُ سُہ یُس سارنٕے مُسلمانن پٮ۪ٹھ وٲجِب چھُ حٲصِل کرُن۔ ٹھیٖک چھا؟ بیٛاکھ قٕسم چھُ سُہ، سُہ چھُنہٕ سارنٕے پٮ۪ٹھ فرض، سُہ چھُ علماہن حٲصِل کرُن۔ مگر یِم بُنیٲدی چیٖز چھِ، بُنیٲدی علم چھُ، سُہ چھُ ہر کٲنٛسہِ مُسلمانس پٮ۪ٹھ وٲجِب حٲصِل کرُن۔ یِم وۄنۍ تِم بُنیٲدی چیٖز، بُنیٲدی علم چھِ، بُنیٲدی اسباق چھِ، تِم چھِ یتھ اندر شیخ رحمہ اللہ جمع کٔرمٕتۍ۔ امہِ کِتابہِ ہُنٛد منہج، سُہ چھُ واضح، سُہ چھُ واریاہ آسان آمُت بناونہٕ۔ یِم اتھ اندر ضروٗری مسٲیِل چھِ، کیازِ یِم چھِ ہر کٲنٛسہِ مُسلمانس زانٕنۍ ضروٗری، یِم چھِ آسان بنٲومٕتۍ شیخ رحمہ اللہ۔ تہٕ یُس امہِ کِتابہِ ہٕنٛز ترتیٖب چھِ دِژمٕژ یِمو شیخ رحمہ اللہ، سۄ چھِ یِتھ پٲٹھۍ۔ گۄڈٕنیُکُے چیٖز چھُ کہِ قرآنس متعلق، ٹھیٖک چھا؟ کینٛہہ قرآنٕکۍ لۄکٕٹۍ سوٗرٕ چھِ یِمو تُلمٕتۍ، تِہُنٛد شرح، تِہُنٛد مفہوٗم، یِم ہر کانٛہہ مُسلمان چھُ نٮ۪مازِ اندر پران، یِم قریباً چھِ ہر کٲنٛسہِ مُسلمانس لۄکٕٹۍ لۄکٕٹۍ سوٗرٕ یاد، تہٕ تِم سوٗرٕ، تِمن پٮ۪ٹھ غور و تدبر کرُن، پرٕنۍ تِم، ہیٚچھِنۍ تِم، تِم چھِ اتھ اندر گۄڈٕنیتھ أنۍمٕتۍ شیخ رحمہ اللہ۔ دوٚیِم چیٖز چھُ اسلام، ایمان، احسان، توحیٖد تہٕ شرک، امِکۍ اقسام، یہِ سمجھاونہٕ آمٕتۍ۔ یہِ چھُ دوٚیِم۔ ترٛیٚیِم چیٖز چھُ نٮ۪مازِ متعلق بیان آمُت کرنہٕ۔ ژوٗرِم چھُ وضوٗوَس متعلق۔ پوٗنٛژِم چھُ شرعی اخلاق تہٕ اسلٲمی آداب، اتھ متعلق بیان آمُت کرنہٕ۔ تہٕ شیٚیِم چھُ پتہٕ شرک تہٕ دیٖگر گۄناہو نِش کھوژناونُک بیان۔ تہٕ سٔتِم چھُ پتہٕ میتٕکۍ یہِ تجہیٖز و تکفیٖن چھُ، نٮ۪مازِ جنازٕ چھُ، تدفیٖن چھُ، یِم چیٖز بیان آمٕتۍ کرنہٕ۔ گوٚو، یِم چھِنہ، یِم تۄہہِ بوٗزوٕ، یِم چھِ سٲری ضروٗری، یِم چھِنہ ہر کٲنٛسہِ مُسلمانس ضروٗری، لازم۔ یِم چھِ ہر کٲنٛسہِ مُسلمانس بُنیٲدی چیٖز، یِم واجب چھِ ہر کٲنٛسہِ مُسلمانس حٲصِل کرٕنۍ۔ گۄڈٕنیتھ وٕچھو أسۍ یُس شیخ رحمہ اللہ چھُنہ، تُہۍ کھوٗلِو، پھِرِو تُہۍ گۄڈٕنیُکُے، یُس تُہۍ وٕچھِو، اتھ اندر چھُ مقدمہ۔ کیٛاہ چھُ؟ مقدمہ۔ مقدمہ چھُ اتھ کِتابہِ اندر یُس مقدمہ چھُ، سُہ چھُ مختصر، یہِ حظ، مختصر کینٛژن سطرن پٮ۪ٹھ یہِ جمع کوٚرمُت، یُس مقدمہ چھُ لیوٗکھمُت شیخ ابن باز رحمہ اللہ۔ سُہ وٕچھِو تُہۍ، قریباً چھِ پانٛژھ، ہارڈلی آسن شےٚ لٲنہٕ یِم، یُس مقدمہ لیوٗکھ یِمو اتھ کِتابہِ اندر۔ أسۍ وٕچھو گۄڈے شیخ رحمہ اللہ چھُ یُس ابتدا کوٚر کِتابہِ ہُنٛد، سُہ چھُ بسم اللہ الرحمن الرحیم۔ کیٛاہ چھُ؟ بسم اللہ الرحمن۔ مقدمہ کھوٗلِو تُہۍ امیُک۔ بسم اللہ الرحمن الرحیم۔ کِتاب کمہِ سۭتۍ کٔر یِمو شروٗع؟ شاباش۔ بسم اللہ الرحمن الرحیم۔ یہِ چھُ علماہن ہُنٛد طریٖقہٕ روٗدمُت۔ کیٛاہ طریٖقہٕ روٗدمُت؟ بسم اللہ سۭتۍ چھِ کِتاب شروٗع کرٕنۍ۔ یہِ چھُ سلفن ہُنٛد طریٖقہٕ۔ تہٕ بیٚیہِ چھُ بیٛاکھ چیٖز کہِ اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ یُس تہِ چیٖز شروٗع یی کرنہٕ، تتھ اندر چھِ برکت آسان۔ اتھ ناوس اندر چھِ برکت۔ ییٚلہِ اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ کانٛہہ کٲم أسۍ شروٗع، یۄس تہِ کٲم أسۍ شروٗع کرو، تتھ اندر چھِ برکت انشاءاللہ۔ بیٚیہِ تھاوو أسۍ بیٛاکھ چیٖز یاد، ییٚلہِ أسۍ علماہن کُن نظر ترٛاوو نا، ہر کانٛہہ عٲلِم ییٚمۍ تہِ کِتاب لیٚچھ، تٔمۍ کوٚر ابتدا کِتابہِ کمہِ سۭتۍ؟ بسم اللہ سۭتۍ۔ زٕ وجہ چھِ کہِ کِتاب کیٛازِ چھِ شروٗع یِوان کرنہٕ، علماء کیٛازِ چھِ کِتابہِ شروٗعات کران کمہِ سۭتۍ؟ بسم اللہ الرحمن الرحیم سۭتۍ۔ اکھ وجہ چھُ یہِ کہِ ییٚلہِ اللہ تعالیٰ ہن کلام اللہ القرآن کوٚر نٲزِل، گۄڈٕنیتھ کیٛاہ آو؟ بسم اللہ الرحمن الرحیم۔ ییٚلہِ أسۍ قرآن مجید چھِ کھولان، گۄڈٕ کیٛاہ چھُ؟ بسم اللہ الرحمن الرحیم۔ گوٚو، یہِ چھِ اللہ تعالیٰ سٕنٛز ابتدا اتنس۔ گوٚو، علماء چھِ اللہ تعالیٰ سٕنٛز ابتدا کٔرِتھ کِتاب شروٗع کران کمہِ سۭتۍ؟ بسم اللہ الرحمن الرحیم سۭتۍ۔ دوٚیِم وجہ چھُ، نبی کریم صلی اللہ علیہ وسلم ہو پننِس زمانس اندر یِم تہِ تِمو تحریٖر لیکھنٲے، یِم تہِ تِمو چیٖز لیکھنٲے، چاہے خطوٗط ونو أسۍ، ہر کُنہِ چیٖزس کوٚرُکھ ابتدا بسم اللہ الرحمن الرحیم سۭتۍ۔ یِتھ پٲٹھۍ ابن حجر العسقلانی رحمہ اللہ چھُ فرماوان فتح الباری اندر، فرمان رسول اللہ صلی اللہ علیہ وسلم ہو یِم تہِ خطوٗط، یِم تہِ رسائل، یِم تہِ چیٖز لیکھنٲے، جمعت فوجدت كلها مبدوءة ببسم الله الرحمن الرحيم۔ تِم یُتھُے جمع آیہِ کرنہٕ، تِمن اندر آو لبنہٕ کہِ تِمن خطوٗطن اندر، تِمن رسائلن اندر، تِمن تحریٖرن اندر کہِ ہر کُنہِ اوس ابتدا کوٚرمُت رسول اللہ صلی اللہ علیہ وسلمو بسم اللہ الرحمن الرحیم سۭتۍ۔ ٹھیٖک چھا؟ ییٚتنس کرٕ بہٕ بیٛاکھ چیٖز تۄہہِ برونٛہہ کنہِ ذِکر۔ اُستاد یِم چھِ فضیلت الشیخ دکتور سلیمان الرحیلی حفظہ اللہ، زٲنِوُن؟ یہِ چھِ مسجد نبوی مدرس تہِ، سعودی عربٕکۍ بٔڑۍ بارٕ عالمِ دیٖن، فقیہ چھِ یِم۔ ماشاء اللہ، فقہس پٮ۪ٹھ چھِ یِمن واریاہ زیادٕ نظر۔ یِم چھِ کران بیان، أتنَس اکھ فٲیدٕ، اکھ نُقطہٕ اکھ کران بیان۔ فرماوان دپان، یُس تہِ چیٖز پرن وول آسہِ، یُس تہِ تحریٖر أسۍ پرو، یعنی کِتاب چھِ، تحریٖر چھِ، یا یُس تہِ چیٖز أسۍ پرو، پرنہٕ خٲطرٕ چھُ سُنت یہِ کہِ أسۍ کرو بسم اللہ الرحمن الرحیم سۭتۍ شروٗع۔ سُنت کیٛاہ چھُ؟ یِم پرن وٲلۍ چیٖز چھِ، ہاں؟ یِم پرنہٕ چھِ یِوان، یِم چیٖز پرنہٕ چھِ یِوان، یِم کِتاب پرنہٕ چھِ یِوان۔ یُتھُے أسۍ پرو، سُنت چھُ یہِ کہِ أسۍ کَمہِ سۭتۍ کرو شروٗع؟ بسم اللہ الرحمن الرحیم۔ یُس یِم چیٖز وۄنۍ بوزنہٕ خٲطرٕ چھِ آسان، بوزنہٕ خٲطرٕ، مثال خطبہٕ چھُ، درس چھُ، تۄہہِ آوٕ سمجھ؟ تقاریر چھِ، یِم کرو أسۍ شروٗع اللہ تعالیٰ سٕنٛدِ تعریٖف سۭتۍ، رۄب سٕنٛدِ حمد و ثنا سۭتۍ۔ وٕچھِو کِژھ اہم کتھ ؤنۍ یِم شیخ سلیمان رحیلی حفظہ اللہ۔ کیٛاہ آوٕ تۄہہِ سمجھ؟ کہِ یُس چیٖز پرنُک آسہِ، یعنی کِتاب چھِ، تحریٖر چھِ، چاہے لیکھو أسۍ، چاہے پرو، أسۍ کَمہِ سۭتۍ کرو شروٗع؟ بسم اللہ الرحمن الرحیم۔ یُس بوزنہٕ خٲطرٕ آسہِ، مثال درس چھُ، تقریٖر چھُ، خطبہٕ چھُ، یہِ کَمہِ سۭتۍ کرو أسۍ شروٗع؟ شیخ سلیمان رحیلی حفظہ اللہ فرمان، تِکیٛازِ یِتھ پٲٹھۍ ابن حجر رحمہ اللہ فرمو کہِ یِم تہِ رسائل، یِم تہِ تحریٖر رسول اللہ صلی اللہ علیہ وسلم لیکھنٲے، یُتھُے تِم جمع آیہِ کرنہٕ، تِم ٲسۍ، ہر کانٛہہ اوس ابتدا آمُت کرنہٕ، ہر کانٛہہ اوس شروٗع آمُت کرنہٕ کَمہِ سۭتۍ؟ بسم اللہ الرحمن الرحیم۔ تِتھَے پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ، تِہِنٛدۍ یِم خطبہٕ آیہِ جمع کرنہٕ، تِہِنٛدۍ یِم درس آیہِ جمع کرنہٕ، تِہِنٛز یِم نصایح آیہِ جمع کرنہٕ، ہر کانٛہہ نصیحت، ہر کانٛہہ خطبہٕ، ہر کانٛہہ درس چھُ رسول اللہ صلی اللہ علیہ وسلمو شروٗع کوٚرمُت اللہ تعالیٰ سٕنٛدِ تعریٖفو سۭتۍ۔ توے چھِ أسۍ خطبس منٛز پران، ان الحمد للہ۔ چھُنا تُہۍ وٕچھان جمعہ دۄہ تہِ درسس اندر تہِ چھِ أسۍ پران، الحمد للہ وحدہ والصلاة والسلام علی من لا نبی بعدہ، چھُنا؟ گوٚو، أتنس چھُ اَسہِ یاد تھاوُن، یُس چیٖز پرُن آسہِ، تتھ چھُ سُنت کہِ أسۍ کرو بسم اللہ سۭتۍ شروٗع۔ یُس چیٖز بوزُن آسہِ، بوزنہٕ خٲطرٕ آسہِ، تمیُک سُنت چھُ یہِ کہِ أسۍ کرو کمہِ سۭتۍ شروٗع؟ اللہ تعالیٰ سٕنٛدِ تعریٖفو سۭتۍ۔ امہِ پتہٕ کیٛاہ چھُ؟ ہاں، بسم اللہ الرحمن الرحیم، پتہٕ کیٛاہ چھُ؟ الحمد للہ رب العالمین۔ بسم اللہ الرحمن الرحیمس متعلق کرو أسۍ انشاءاللہ بیان، یہِ چھُ اہم۔ امیُک شرح کرو أسۍ نٔیِس درسس اندر، یُتھُے أسۍ سورۃ الفاتحہ تُلو۔ چھُنا سورۃ الفاتحہ اَسہِ چھُنا سمجھُن انشاءاللہ یہِ کیٛاہ سورۃ الفاتحہ چھِ أسۍ پران۔ یہِ چھُ بُنیٲدی چیٖز، یہِ گژھِ ہر کٲنٛسہِ مُسلمانس آسٕنۍ۔ اللہ تعالیٰ کٔرِنۍ اَسہِ استقامت عطا۔ الحمد للہ رب العالمین تہِ چھِ سورۃ الفاتحہٕچ آیت، یہِ تہِ پرو أسۍ تٔتھۍ اندر۔ امیُک معنی کیٛاہ چھُ؟ سٲری تعریٖف اللہ تعالیٰ سٕنٛدِ خٲطرٕ، یُس عالمیٖنن ہُنٛد رۄب چھُ۔ والعاقبۃ للمتقین۔ عاقبہ کتھ چھِ ونان؟ انجام۔ اور بہتریٖن انجام چھُ کٕہٕنٛدِ خٲطرٕ؟ متقیٖنن خٲطرٕ۔ پرہیزگارن خٲطرٕ چھُ بہتریٖن انجام۔ انجام یُس چھُنا بہتریٖن انجام، سُہ کٕمن خٲطرٕ چھُ؟ تی چھُ شیخ رحمہ اللہ ییٚتنس کران بیان۔ ییٚلہِ دُنیہُک انجام تہِ آسہِ بہتر، تٔمِس چھِ پَیی، تٔمِس آسہِ ٲخرتس، اللہ تعالیٰ کٔرِن سون انجام تہِ بہتر۔ یِم متقی تہٕ پرہیزگار چھِنا آسان، تِم چھِ اولین ترجیح دِوان کتھ؟ دیٖنس، اللہ تعالیٰ ہس۔ گۄڈٕ چھِ تِم وٕچھان، ییٚلہِ تہِ تِمن کانٛہہ کٲم آسہِ سٹارٹ کرٕنۍ، گۄڈٕ چھِ تِم وٕچھان اللہ تعالیٰ سٕنٛز رضامندی، تَمہِ پتہٕ گٔے لُکن ہٕنٛز رضامندی۔ أسۍ چھِ وٕچھان کٕہٕنٛز گۄڈٕ رضامندی؟ لُکن ہٕنٛز رضامندی۔ اَسہِ گژھِ نا لُکھ رٲضۍ کِنہٕ نہ؟ نہ۔ گۄڈٕ چھِ یِم متقی تہٕ یِم پرہیزگار چھِ، یِم چھِ گۄڈٕ وٕچھان اللہ تعالیٰ سٕنٛز رضامندی کتھ منٛز چھِ، یِم چھِ سۄے کٲم کران۔ لُکھ پتہٕ ٲسۍتن تتھ منٛز رٲضۍ یا متہٕ ٲسۍتن، مگر اولین ترجیح، گۄڈٕنِچ ترجیح چھِ یِم کتھ دِوان؟ اللہ تعالیٰ ہس۔ توے چھُ والعاقبۃ للمتقین، بہتریٖن انجام چھُ کٕہٕنٛدِ خٲطرٕ۔ وصلی اللہ وسلم علی عبدہ ورسولہ نبینا محمد وعلی آلہ واصحابہ اجمعین۔ اتھ اندر کیٛاہ چھُ؟ یِم درود سوزان کٕمن پٮ۪ٹھ؟ رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ۔ یِم اللہ تعالیٰ سٕنٛدۍ بندٕ، یِم تِہنٛدۍ اللہ تعالیٰ سٕنٛدۍ رسول چھِ، محمد صلی اللہ علیہ وسلم۔ یہِ چھُ طریٖقہ کار روٗدمٕتۍ علماہن ہُنٛد کہِ تِم ٲسۍ، یُتھُے تِم کِتاب چھِ شروٗع کران، گۄڈٕ چھِ تِم بسم اللہ الرحمن الرحیم سۭتۍ کران شروٗع کِتاب۔ ٹھیٖک چھا؟ اللہ تعالیٰ سٕنٛدیو ییٚمہِ سۭتۍ، تعریٖفاتو سۭتۍ یا رۄبہٕ سٕنٛدِ ناوٕ سۭتۍ شروٗع کران۔ تَمہِ پتہٕ چھِ تِم درود سوزان کٔمِس پٮ۪ٹھ؟ رسول رحمت صلی اللہ علیہ وسلم ہن پٮ۪ٹھ۔ کیٛازِ رسول اللہ صلی اللہ علیہ وسلم کیٛاہ فرمو؟ یُس صُبحس تہٕ شامس مےٚ پٮ۪ٹھ 10 10 پھِرِ سُہ درود سوزِ، تٔمِس کرٕ بہٕ شفاعت کَمہِ دۄہ؟ قیامتٕکۍ دۄہ۔ توے ٲسۍ درود تہِ سوزان یِم علماء، یُتھُے یِم کِتاب چھِ شروٗع کران، یِم چھِ درود پران کٕمن پٮ۪ٹھ؟ رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ۔ تہٕ اَمہِ پتہٕ چھُ اما بعد، چھُنا؟ اما بعدُک مطلب کیٛاہ گوٚو؟ اس کے بعد، اَمہِ پتہٕ، یُس أسۍ بوزان چھِ، اما بعد، اَمہِ پتہٕ۔ فرمان، أما بعد فهذه كلمات موجزة في بيان بعض ما يجب أن يعرفه العامة عن دين الإسلام سميتها الدروس المهمة لعامة الأمة۔ اتنس کیٛاہ شیخ کران بیان رحمہ اللہ؟ فهذه الكلمات كلمات موجزة۔ یِم مختصر کتھٕ چھِ، اگر أسۍ مختصر کرو اتھ متعلق بیان، یِم مختصر کتھٕ چھِ اتھ کتابہِ اندر یِم لیکھنہٕ آیہِ، یِم اسہِ لیچھِ اتھ اندر جمع کرِ، یِم چھِ تِم کتھٕ، یِم کتھٕ ہر کٲنٛسہِ عام مسلمانس پٮ۪ٹھ وٲجب یِمن کتھن متعلق علم حٲصِل کرُن چھُ۔ یعنی یِمن کتھن متعلق، یِمن چیٖزن متعلق چھُ ہر کٲنٛسہِ مسلمانس پٮ۪ٹھ کیٛاہ؟ وٲجب علم حٲصِل کرُن۔ وٲجب کتھ چیٖزس چھِ أسۍ ونان؟ یُس اگر کرو، ثواب میلہِ، اگر نہٕ کرو، گۄناہ چھُ تیٚلہِ میلان۔ گوٚو، یُس نہٕ یِمن متعلق علم کرِ حٲصِل، سُہ چھُ گۄناہ گار سپدان۔ اگر تٔمِس موقعہٕ چھُ، اگر سُہ تٔمِس نِش خبر وٲژ، تَمہِ پتہٕ تہِ کوٚر نہٕ تٔمۍ یِمن متعلق علم حٲصِل، سُہ چھُ تیٚلہِ گۄناہ گار سپدان۔ مثال، اتھ متعلق چھِ یِم کتھٕ، یِم کیٛاہ چھِ ونان؟ عن دين الإسلام، یِم کتھٕ دیٖنِ اسلامس متعلق چھِ، یعنی دیٖنِ اسلامس منٛز یِم چیٖز چھِ، تِم چھِ اَسہِ جمع کٔرمٕتۍ۔ سميتها، ییٚمہِ کِتابہِ ہُنٛد ناو اَسہِ تھوٚو، اَمیُک ناو تھوٚو اَسہِ الدروس المهمة لعامة الأمة، ضروٗری درس، ضروٗری سبق تِم، یِم ہر کٲنٛسہِ مسلمانس خٲطرٕ ضروٗری چھِ، لازم چھِ یِمن ہُنٛد علم حٲصِل کرُن۔ وٕچھِو تُہۍ، اگر أسۍ وٕچھو نا، اتھ کِتابہِ اندر یُس اَسہِ ترتیٖب چھِ، گۄڈَے چھُ اسلامس متعلق، مثال، یا قرآنس متعلق، یِم أسۍ سوٗرٕ چھِ پران نٮ۪مازِ متعلق، اَسہِ گژھن پتہ آسٕنۍ أسۍ کیٛاہ چھِ پران، یِمن ہُنٛد معنی، یِمن ہُنٛد مفہوٗم۔ کم از کم ییٖتیٛاہ سوٗرٕ اگر أسۍ 10 سوٗرٕ چھِ پران، 12 سوٗرٕ چھِ پران، پانٛژے سوٗرٕ چھِ یاد، تِمن متعلق گوٚژھ اَسہِ علم حٲصِل۔ یِم عام مسلمان چھِ سٲری پران، تِم چھِ اتھ اندر جمع کٔرمٕتۍ۔ یِتھے پٲٹھۍ چھِ نٮ۪ماز، یہِ چھِنہ ہر کٲنٛسہِ پٮ۪ٹھ فرض، چھِنہ؟ اور اصوٗل چھُ یہِ کہِ یۄس عمل فرض چھِ، تمہِ عملہِ ہُنٛد علم حٲصِل کرُن، سُہ تہِ چھُ فرض۔ یۄس عمل واجب چھِ، سۄ عمل، تمہِ عملہِ ہُنٛد علم حٲصِل کرُن، سُہ چھُ واجب بنان۔ اگر نہٕ علم کوٚر حٲصِل، تیٚلہِ چھُ تمہِ سۭتۍ کیٛاہ گژھان؟ انسان گۄناہ گار سپدان۔ یِتھے پٲٹھۍ چھُ وضوٗ، وضوٗ کمہِ خٲطرٕ چھُ ضروٗری؟ نٮ۪مازِ خٲطرٕ۔ گوٚو واجب چھُ وضوٗوس متعلق اتہِ علم تہِ حٲصِل کرُن۔ یِتھے پٲٹھۍ چھُ زکوٰۃ چھُ، حج چھُ، زکوٰۃُک علم گژھِ آسُن مسلمانس، یُس یہِ صاحبِ نصاب آسہِ۔ روزن ہُنٛد، روزٕ چھُنہ ہر کٲنٛسہِ مسلمانس پٮ۪ٹھ فرض، یِمن ہُنٛد علم گژھِ آسُن ہر کٲنٛسہِ مسلمانس، تِمن متعلق چھُ ذِکر آمُت کرنہٕ۔ یِتھے پٲٹھۍ اخلاق، آداب کِتھ گژھن مسلمانس آسٕنۍ، تِم چھِ ضروٗری لازم أکِس مسلمانس۔ شرکس متعلق چھُ بیان آمُت کرنہٕ، شرکٕچ پہچان کِتھ پٲٹھۍ کٔرِو تُہۍ، تہٕ تمیُک چھُ آمُت ذِکر کرنہٕ اتھ اندر، تمیُک بیان چھُ آمُت کرنہٕ۔ لہذا یِم سٲری چیٖز، یا توحیٖد چھُ، توحیٖد کوٗتاہ ضروٗری چھُ؟ توحیٖد چھُ گۄڈٕ اہم چیٖز۔ اگر نہٕ توحیٖد صحیح آسہِ، کٕہٕنۍ تہِ عبادت چھَنہٕ تیٚلہِ صحیح، تیٚلہِ چھَنہٕ عملن شوٗب۔ مگر کیٛاہ اَسہِ چھا توحیٖدس متعلق مکمل علم حٲصِل کوٚرمُت؟ اَسہِ چھا پتہ توحیٖد کیٛاہ گوٚو؟ شرک چھُ واریاہ خفی۔ شرک چھُ تیوٗتاہ خفی، یہِ چھُنہٕ اَتھِ یِوان۔ اگر کرٛہنہِ کنہِ اندر کرٛہِنۍ ریٚہہ آسہِ یہِ اَتھِ، تَمہِ کھۄتہٕ تہِ ژوٗرِ چھُ یہِ شرک۔ فِکرے ترِ نہٕ اِنسانس بہٕ کپٲرۍ گوٚو شرکس اندر مُبتلا۔ لہذا چھُ ضروٗری مسلمانس امیُک علم حٲصِل، توحیٖدُک علم حٲصِل، کیازِ کامیاب گژھن ٲخرتس اندر تِمے یِمن کیٛاہ آسہِ؟ توحیٖد آسہِ۔ یِمو توحیٖد آسہِ مونمُت، یِمو توحیٖد آسہِ پولمُت، یِمو توحیٖد آسہِ زونمُت دُنیاہس اندر، تِہنٛزٕے عمل یی قبوٗل کرنہٕ۔ بیٛاکھ گوٚو، یُس اَسہِ رٮ۪واجن پتھ کُن چھُنہ سُہ وراثتی طور تھوٚمُت یاد، بہٕ چھُسے یتھ منہجس سۭتۍ، مےٚ چھُ مبن چھُ، بہٕ چھُسے تٔتھۍ طریٖقس پٮ۪ٹھ، بہٕ چھُسے مانان، مگر پتہٕ چھَنہٕ پتہ آسان توحیٖدٕچ۔ نہ، یہِ چھُ ضروٗری علم حٲصِل کرُن۔ یتھ اندر کھسہِ بعضے نِندر تہِ انسانس، ٹھیٖک چھا؟ مگر استقامت چھِ کرٕنۍ۔ علمن چھِ استقامت۔ یتھ اندر یی شیطان، سُہ دپہِ تۄہہِ، ہے، یِم کتھٕ چھو تۄہہِ بوزمٕژ، یہِ چھُ ہُہ، یہِ چھُ یہِ چیٖز، مگر نہ، یتھ اندر چھِ استقامت کرٕنۍ اختیار۔ علمن چھُ صبر موٚنگمُت۔ کیٛاہ؟ صبر موٚنگمُت۔ ٹھیٖک چھا؟ یُس علم چھُ نا بیٚیہِ یژھان حٲصِل کرُن، من طلب العلا سہر اللیالی۔ سُہ چھُ رٲژن ہُشار بیٚہوان، سُہ چھُنہٕ پتہٕ نِندٕر وٕچھان، نِندٕر مےٚ ما چھُ آرام کرُن، سردی ما چھُ، ہُہ ما چھُ، یہِ ما چھُ، نہ۔ سُہ چھُ علم حٲصِل کران، ییٚمِس علمٕچ چاہت چھِ آسان، ییٚمِس علمٕچ تڑپ چھِ آسان۔ اور بیٚیہِ چھُ لا یحصل العلم براحة الجسم، یہِ تھٲیزیو یاد یہِ کتھ۔ اگر تُہۍ یژھِو نا علم حٲصِل کرُن اتھ حالتس منٛز کہِ تُہُنٛد جسم گژھِ آسُن لبُن راحت، تیٚلہِ کٔرِو تُہۍ علم حٲصِل، تِتھ پٲٹھۍ چھُنہٕ علم حٲصِل گژھان۔ ییٖتِس کالس نہٕ جسمس تکلیف واتہِ، تیٖتِس کالس چھُنہٕ علم حٲصِل گژھان۔ یہِ تھٲیزیو اصوٗل تُہۍ یاد۔ تۄہہِ کھسِوٕ نِندٕر تہِ، تۄہہِ لگِوٕ تکلیف تہِ، تۄہہِ گژھِوٕ بے صبری، تُہۍ دٔپِو، "بہٕ گژھٕ ہا ہور، بہٕ کرٕ ہا یہِ، بہٕ کرٕ ہا یہِ۔" نہ، صبر چھُ اتھ ضروٗری۔ جسمس واتہِ تکلیف، امہِ خٲطرٕ چھُ ضروٗری کیٛاہ؟ صبر۔ تہٕ گوٚو، اگر یہِ جسمس تکلیف تہِ واتہِ، تہٕ ضروٗری چھُ کیٛاہ چیٖز؟ یہِ تکلیف برداشت کرُن، صبر کرُن اتھ اندر۔ تہٕ امہِ پتہٕ تھاوو أسۍ، انشاءاللہ، یُس وۄنۍ فی الحال گوٚو یہِ مقدمہ اسہِ کمپلیٖٹ، امہِ پتہٕ چھُ دعا کران شیخ رحمہ اللہ، "وأسأل الله أن ينفع بها المسلمين وأن يتقبلها مني إنه جواد كريم۔" دعا چھِ امہِ خٲطرٕ کران شیخ رحمہ اللہ کہِ اللہ تعالیٰ دِیِن، واتنٲیِن ییٚمہِ سۭتۍ نفع مُسلمانن تہٕ بیٚیہِ کٔرِن یہِ قبوٗل اللہ تعالیٰ پننہِ دربار۔ أسۍ تہِ کرو دعا شیخ رحمہ اللہن خٲطرٕ کہِ اللہ تعالیٰ کٔرِن ابن باز رحمہ اللہ سٕنٛدِ خٲطرٕ یہِ عمل، یہِ کوٗشِش قبوٗل پننہِ دربار۔ اللہ تعالیٰ بنٲیِن یہِ تِہنٛدِ خٲطرٕ صدقہ جاریہ اور میزانس اندر کٔرِنکھ یہِ حسناتن اندر جمع۔ اللہ تعالیٰ کٔرِن تِمن قبوٗل انشاءاللہ۔ یُس وۄنۍ امہِ پتہٕ درس آسہِ، سُہ کرو أسۍ کتاب شروع انشاءاللہ۔ کتہِ پٮ۪ٹھ؟ سورۃ الفاتحہ پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِن اسہِ استقامت عطا، بیٚیہِ کٔرِن قبوٗل۔ والسلام عليكم ورحمة الله وبركاته. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.